مول، مول موج کیٛاہ حیثیت چھِ، یہِ چھُ یہِ آفتاب لوسنہٕ پتہٕ فِکرِ تران۔ بہٕ اوسُس اوترٕ سوپور ٲسۍ أکِس جایہِ، تَتہِ اوس جلسے دستار بندی، دۄن ترٛٮ۪ن دۄہن اوسُس بہٕ تٔتٮ۪ن۔ پتہٕ اوس مےٚ والد صٲبس تہِ اجازت موٚنگمُت، والدہس تہِ اجازت موٚنگمُت۔ امہِ پتہٕ ییٚلہِ بہٕ واپس آوُس، والدہن دوٚپ، مٲلۍ تُلُے سٮ۪ٹھاہ شور۔ یہِ اوس دپان، ہے، سُہ بیوٗٹھ تٔتۍ، وۄنۍ یور کیٛازِ آو نہٕ؟ آز چھُ ترٛیٚیِم دۄہ۔ بہٕ ووٚتھُس، مےٚ دوٚپُس، میٲنِس والد صٲبس دِ ژٕ وننہٕ، اکھ وقت واتہِ، نہ گژھِ میانہِ نیرنہٕ سۭتۍ کٲنٛسہِ فرق، نہ گژھِ میانہِ گرٕ اژنہٕ سۭتۍ کٲنٛسہِ فرق۔ اکھ وقت واتہِ، نہ آسہِ مےٚ نیرنہٕ وِزِ کٲنٛسہِ رۄخصت پیوٚو منٛگُن، نہ آسٮ۪م واپس یِنہٕ وِزِ یہِ خیال، مےٚ اوس کانٛہہ ژھانٛڈان۔ یِمن یہِ دولت چھِ، تِم کٔرِن اَتھ دولتس سٮ۪ٹھاہ قدر۔ پتہٕ آسہِ سُہ کِچنہٕ تہِ تٔتی، سُہ مٹرس تہِ تٔتی، سۄ کُرسی تہِ تٔتی، مگر تتھ پٮ۪ٹھ بِہِتھ مول تہٕ موج، اسہِ پرٛژھن وول، کرٛٮ۪کھ کرن وول، اسہِ ڈانٛٹھ ڈپٹ کرن وول، سُہ آفتاب آسہِ لوٚسمُت۔ انسان چھُ پتہٕ نہ تِمن مٹرسن ؤنۍ دِوان، تِمن لبن ؤنۍ دِوان، مگر ہُم چھِ قبرِ منٛز آسان پتہٕ دفن سپدیمٕتۍ۔ اتھ نعمتس گژھِ سٮ۪ٹھاہ قدر کرٕنۍ۔ اس لیے امہِ اعتبار تُہۍ گٔژھِو، یِمن مول موج زندٕ چھُ، پتہٕ چھِ تِم تٔمِس مٲلِس ماجہِ خدمت کران، یعنی کہِ تِم چھِ الحمدللہ نمک حلال۔ ییٚلہِ نہٕ تِمن دُعاہس منٛز اثر پٲدٕ گژھِ، پننہِ ماجہِ ہٕنٛز جُدٲیی أنِن تِم برونٛٹھ کُن۔ بہٕ چھُس تۄہہِ پنُن پریکٹیکل ونان، ییٚلہِ تہِ مےٚ مٲلِس ماجہِ ہُنٛد ٹاپک آسہِ، مےٚ ییٚلہِ نہٕ مؤثر بنہِ ٹاپک کِہیٖنۍ، بہٕ چھُس پنٕنۍ موج انان نظرِ تل، مےٚ چھُ ٹاسراے اوٚش وسان۔ ییٚلہِ مےٚ اولاد سُنٛد ٹاپک آسہِ، اگر نہٕ مؤثر بنیو کِہیٖنۍ، بہٕ چھُس پنُن نیٚچوٗ انان نظرِ تل، واللہ العظیم چھُ ٹاسراے اوٚش وسان۔ اہن حظ، بوزُن چھُ بوزنہٕ کِس حدس تام۔ ییٚلہِ پریکٹیکل پنُن پان اتھ جایہِ چھُ تھاوان، انسانس چھُ فکرِ تران، کٲنٛسہِ مٲلۍ سُنٛد نیرُن انسان سٕنٛزِ زندگی منٛز کُس بُنیُل چھُ تمہِ ساتہٕ یِوان۔ مول چھُ سُہ، مول چھُ موجود، بازرٕکۍ سٲری چیٖز چھِ مُمکِن۔ مول چھُ موجود، سٲری عٲش چھِ مُمکِن۔ موج چھِ موجود۔ ماجہِ مُتعلق آو ڈاکٹر اسلم صدیقی صٲب چھُ روح القرآن کِس پوٗنٛژمِس جلدس، وقضى ربك ألا تعبدوا إلا إياه، تتھ تناظرس منٛز حدیث مبارک، شخص اکھ آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، إني أذنبت، مےٚ حظ کٔرۍ مٕتۍ گۄناہ، ذنبا، تِتھۍ گۄناہ، عظيما، یِم بٔڑۍ چھِ، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے۔ نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ زیٚوِ پٮ۪ٹھ أنتھٕے، مےٚ کۭتیاہ بٔڑۍ گۄناہ کٔرۍ۔ هل لي توبة، میانہِ خٲطرٕ چھا توبٕچ کینٛہہ گُنجٲیِش؟ مولوی صٲب دَپٮ۪س، آیندٕ کٔرۍ زِ نہٕ گۄناہ کِہیٖنۍ۔ بیٚیہِ اگر حق چھُ کٲنٛسہِ کھیوٚمُت، سُہ دیٖزٮ۪س واپس۔ بیٚیہِ کٔرۍ زِ خۄدایَس سۭتۍ وعدٕ، یہِ تہِ گۄناہ، بیٚیہِ اِتھی مزیٖد باقٕے گۄناہ ژٕ کَرَکھ نہٕ، بیٚیہِ روٗزِ عبادتَس منٛز محو۔ یہِ چھُے ژےٚ توبٕکۍ شرائط۔ مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ حکمتُک آگُر، تِم ٲسۍ سمجھان فردٕ سُنٛد مقصد۔ تِمو فرمو، بہٕ چھُس بشرٕے، مگر تۄہہِ ہیوٗ نہٕ کینٛہہ۔ أيكم مثلي، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ بشر؟ تِمو فرمو، یِتھ کٔنۍ تُہۍ برونٛٹھ کِنۍ چھِو وٕچھان، بہٕ چھُس پٔتۍ کِنۍ تِتھ کٔنۍ وٕچھِتھ ہٮ۪کان۔ تِم ٲسۍ اِنسان سُنٛد تران فِکرِ، أمِس کیٛاہ غرض۔ اَمہِ پتہٕ فرموس رسول، أمۍ نفرٕ آو، أمۍ کیٛاہ کوٚر سوال؟ دوٚپُس، بہٕ وٕچھٕ، تُہۍ چھِوا ییٚتی؟ مےٚ چھِ بٔڑۍ بٔڑۍ گۄناہ گٔمٕتۍ، هل لي توبة، میانہِ خٲطرٕ چھا توبٕچ کانٛہہ؟ نبی محترم صلی اللہ علیہ وسلم فرموس واپس، یہِ نہٕ کینٛہہ گژھ توبہٕ کر، فرموس، هل من أم، موج چھے زِندَے؟ موج چھے زِندَے؟ علماء لیکھان، اگر یہِ آیو وننہٕ خٲطرٕ مےٚ گٔے بٔڑۍ بٔڑۍ گۄناہ، أمِس کیٛاہ اوس موج چھے زِندَے؟ واریاہن گۄناہن کرِ یہِ مغفرت، ییٚلہِ پننہِ ماجہِ کھۄرن موٚڑ دِکھ۔ واریاہن گۄناہن بخشی پروردگار، ییٚلہِ پننہِ ماجہِ معٲفی منٛگکھ، ییٚلہِ پنٕنۍ موج رٲضۍ تھاوہن۔ أمۍ کوٚر عرض، لا نہ حظ، موج چھے نہٕ مےٚ کِہیٖنۍ۔ فرموس، هل من خالة، ماس چھیا زِندَے؟ عرض کوٚر، اہن حظ، ماس چھَم زِندَے۔ موج زٲنِتھ کر پننہِ ماسہِ خدمت، خۄداے کری بڑٮ۪ن گۄناہن معٲفی۔ خۄداے کری۔ فرمووُکھ، واریاہ مُصیٖبت چھِ تۄہہِ ٹلان کَمہِ سۭتۍ؟ ییٚلہِ تُہۍ گرِ نیران چھِو، تُہُنٛد مول تہٕ موج تُلان اَتھٕ تھوٚد، میانہِ پروردگارا، میانٮ۪ن چشمن ہُنٛد گاش أنۍزٮ۪ن صحت سلامت واپس۔ أسۍ یِم نہٕ گاڑٮ۪ن تھکھٕے چھِ کران، سیٖنہٕ نٮ۪بر کڑنس تھکھٕے چھِ کڑان، بجہِ بجہِ کتھٕ کڑنس تھکھٕے کڑان، مگر اسہِ پتہٕ چھِ کٲنٛسہِ ہٕنٛدۍ دُعا آسان، یِم اسہِ واریاہو مُصیٖبتو تلہٕ چھِ نجات دیٛاناوان۔